السلام عليكم ورحمة الله تعالى وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدًا عبده ورسوله أما بعد يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما ألا فإن خير الحديث كتاب الله وخير الهدي هدى محمد صلى الله عليه وسلم وشر الأمور محدثاتها ألا وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار يقول الله تعالى وتبارك في الكلام المجيد والفرقان الحكيم بعد أعوذ بالله من الشيطان الرجيم يعتذرون إليكم إذا رجعتم إليهم قل لا تعتذروا لن نؤمن لكم قد نبأنا الله من أخباركم وسيرى الله عملكم ورسوله ثم تردون إلى عالم الغيب والشهادة فينبئكم بما كنتم تعملون اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا حلالا طيبا اللهم إنا نعوذ بك
من البرص والجنون والجزام ومن سيء الأسقام. اللهم رب ارحمهما كما ربياني صغيرا، واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. مرموت شم سکون دل خدایا، عطا کرتم شاکر دل خدایا، مرموت شم سکون دل خدایا، بچھو سلا چار کرتم دستگیری، بچھو سلا چار کرتم دستگیری، گچھن مشکل میں سری حل خدایا، عطا کرتم شاکر دل خدایا، پریشان دکھو دادوب کرموت چھس پریشان، شفا پانیت سوزم مرزن خدایا، عطا کرتم شاکر دل خدایا، مرموت شم سکون دل خدایا، تمام قسم کی حمد و ثنا بزرگی و برتری اللہ تعالی حق سزاوار، یس اللہ تعالی لائق عبادت لائق بندگی، یس سوان کہ معبود برحق، نہ کہ مسجود برحق، نہ اللہ تعالی شریک ذات اندر، نہ صفات اندر، نہ افعال اندر، لیس کمثلہ شیء، تس ہیو نہ کہ درود سلام سن امت کس رہبر اعظم
نبی آخر الزمان محمد الرسول اللہ صلی اللہ علیہ وسلم یم اللہ تعالی مبعوث فرمائے انسانیت کی ہدایت باپت یمن پٹ ایمان انن واجب یمن پٹ درود و سلام سوزن عظیم عبادت اللهم صل وسلم على نبينا محمد وعلى آله وأصحابه وسلم تسليما كثيرا كثيرا الله تعالى سنز رحمت وسن صحابا هندس مقدس جماعتس الله تعالى سنز رحمت وسن تابعين عظاما اتباع تابعين بزرغان دينا تأولياء كاملين رحمهم الله عليهم اجمعين اللہ تعالیٰ ولین یمن تمامن پنس رحمت ساندر اور حاضرین تو غائبین تو دین رب پنس رحمت من جائے حمد و ثنا تو درود و سلام باد قرآن کریم کی آیات بینات میں خطبہ مسنون سندر تلاوت کر یم آیات سمجھنے خاطر شو اخ واقعہ ملحوظ نظر تھون ضروری تکیازی یس آیت میں تلاوت کر یہ سارے آیت اکس واقعہ کس پس منظر اندر آمز بیان کرنا دوہ بنیو قافل اخ آو در خدمت رسول اللہ صلی اللہ علیہ وسلم یم لگ عرض کرن رومی مسلمان خلاف کمر بست سپدمت تم مسلمان پہ حمل کرنچ تیوری کران اسلامی ریاست یعنی مدینہ طیبہ پہ تم حمل تیوری شروع کران یل یہ شش وات رسول اکرم صلی اللہ علیہ وسلم نبی علیہ السلام وسلام کر مشاورت طلب جلیل و قدر صحابہ انک بلائیت یمن سید کرخ مشور مشور سب دیو تائی کہ مدینہ نبر کہیں گے سن مسلمان دشمن خلاف مقابل کرن خطر تیار مقابل سب دی مدینہ نبر ام پت کر اعلان رسول اکرم صلی اللہ علیہ وسلم اللہ تعالیٰ ہن یمس یہ استطاعت چھ دسمت اللہ تعالیٰ ہن یمس یہ توفیق چھ دیتمت پن استطاعت پن توفیق مطابق کر سو رقم پیش با محمد الرسول اللہ صلی اللہ علیہ وسلم روایتن اندر چھو ابو بکر صدیق رضی اللہ تعالیٰ عنہ ان سوری پنن دولت سوری پنن مال فاروق اعظم رضی اللہ تعالی عنہ نصف مال عبد الرحمن ابن عوف رضی اللہ تعالی عنہ کر 30,000 درہم پیش عثمان رضی اللہ تعالی عنہ کر 700 اونٹ پیش اور ات سوچ سوچ 300 گولی پیش یتھے پٹ اللہ تعالی نے یمس صحابی اس یوتا توفیق دیت پن پن بسات مطابق کر تمو مال پیش رسول اکرم صلی اللہ علیہ وسلم تیوری سپز شروع 30,000 مسلمانن پہ 30,000 جلیل و قدر صحابہن پہ کر لشکر تیار محمد الرسول اللہ صلی اللہ علیہ وسلم لشکر اساو حکم دن یم کرن کوچ تبوک کن اوئی شاد غزوس ونن غزوہ تبوک یلی رسول رحمت صلی اللہ علیہ وسلم لشکری جرار ہت روانہ سپد مدینہ پہ تبوک کن روایتن اندر چھ یم منافقین اس یم چھ ہمیش بہان تراشن یم چھ ہمیش لیمب ایکسکیوزز وانن منافقینو کر بہان اخ شو اخ بہان کرن بیاخ شو بیاخ بہان کرن
نتیجتن رود یم پتھ. امہ علاوہ رود صحابو اندر ترے صحابہ پتھ، چونکہ منافقن اس نہ نیت ٹھیک کی، مگر یمن ترین صحابہن اس نیت ٹھیک، نیتی مز اس نہ کہیں خرابی، مگر یمو کور مشور اس تیز رفتار سواری، اگر مسلمان زو دہ برہی نیرن اس کھسو تیز رفتار سوارن پہ اس سمکھو پنن مسلمان بائن اس لبہوک تم اڑوتے لبہوک. یم چھ یی مشور کران، دہ گزریو، زو دہ گزرے، ترے دہ گزرے، یل کافی وقت گزریو یم چھ دپن کال نیرو صبحن نیرو، کال نیرو صبحن نیرو، گزرن گزرن گو وہ دو زیادہ. رسول رحمت صلی اللہ علیہ وسلم آئی تبوک پہ واپس، چونکہ دشمنن ست سپد معرک آروئی کی، لڑائی سپز نہ کی، جنگ سپد نہ کی، اللہ تعالیٰ ہن دس مسلمانن فتح، کفارن پہ پیو مسلمانن ہند روب، مسلمان لوٹے مدینہ کن واپس، چونکہ نبی علیہ الصلوۃ والسلام اس اکھ معمول رودمت، تم یل سفر پہ واپس لوٹن تم اس گڑ مسجد شریفس مز گچھت تحیت المسجد چ زرکات ادا کرن. یل فوج واپس لوٹیو مسجد نبوی اس مز نو تشریف محمد الرسول اللہ صلی اللہ علیہ وسلم، نماز کر خادا، مدین کن اطرافن وات یہ میسیج یہ شش، تبوک پہ آئے واپس محمد الرسول اللہ صلی اللہ علیہ وسلم. رب کرن بیان یس میں آیت خود میں مسنون اس مز پڑ، یعتذرون الیکم اذا رجعتم الیہم، یل تو تبوک پہ واپس لوٹے وہ تو شو مسجد نبوی اندر تشریف اشرف تھوت یا رسول اللہ صلی اللہ علیہ وسلم. ام پتائی منافق نبی علیہ الصلوۃ والسلام سۭتۍ ملاقات کرنے، یمن پرسک تو کیاز گئیون مسلمانن سۭتۍ جہاد جہاد اندر شریکت مہمی اندر شریک، یمو کر عذر پیش، رب چھ تکنی کران اشار، یمو کر عذر پیش، ایکون اخ بہانہ بیون بیاک بہانہ، چونکہ مے کور عرض یہندس نیتس اندر اس کھڑوی بی، مگر یم ترے صحابہ کہالت کے سبب سستی ہند سبب ہیکن مہم اندر شریک گست، ام پت بلائی یم رسول اکرم صلی اللہ علیہ وسلم. یم ترے صحابہ کم اس، کعب بن مالک رضی اللہ تعالی، ہلال بن امیہ رضی اللہ تعالی، مرارہ بن ربیہ رضی اللہ عنہ، یم ترشوی صحابی ان رسول اکرم صلی اللہ علیہ وسلم بلوت. منافق چونکہ عذر کرن پیش، نبی علیہ السلام یہند عذر کرن قبول. کعب بن مالک کرن بیان دپن یتھی مے وار واس نزدیک، مے آو دلس اندر خیال، مے آو ذہنس اندر خیال، بت کر عذر پیش با محمد الرسول اللہ، بت کر کی عذر بیان، مگر دلن دم گواہی اے کعب رضی اللہ تعالیٰ نونی آسی عذر پیش کرنے، رب کری خبردار سے کرک عذر پیش، مگر جبرائیل سن ذریعہ کری رب خبردار پنس پیغمبر محمد الرسول اللہ صلی اللہ علیہ وسلم سے کیا عذر ہے کیا پیش کرت، دپن کعب بن مالک رضی اللہ تعالیٰ عنہ یل مکرو خالو دبک اے کعب اے سان یار ون سا کم چیزن رکووکھ ژ جنگی مہم من شریک گھسنس اندر، مے کور عرض بہ حض ونے پوز یا رسول اللہ صلی اللہ علیہ وسلم، مے حض گئی کہالت سوار، مے حض گئی سستی سوار، ام پت پرسک بیس صحابیس اے ہلال ون سا ژ کم رکووکھ، ام کور عرض مے تہ حض گئی کہالت سوار سستی سوار یا رسول اللہ صلی اللہ علیہ وسلم. مرارہ بن ربیہ رضی اللہ عنہ اس پرسک، ام تہ کور یہ بیان،
مےٚ حظ وول کہالتن نال سُستی نال. نبی رحمتن فرموُکھ صلی اللہ علیہ وسلم فرموُکھ تۄہہِ مُتعلق ہیٚکہِ نہٕ فٲصلہٕ کٔرِتھ پانہٕ محمد الرسول اللہ. تۄہہِ مُتعلق کَرِ وۄنۍ پانَے فٲصلہٕ حضرت رب العالمین. تۄہہِ مُتعلق کَرِ رۄب پانَے فٲصلہٕ. مگر بہٕ چھُس صحابَن دِوان حُکُم تۄہہِ سۭتۍ یی مُکمل سوشَل بایکاٹ کَرنہٕ. سوشَل بایکاٹ گوٚو تۄہہِ سۭتۍ کَرِ نہٕ سلام کانٛہہ، تۄہہِ سۭتۍ کَرِ نہٕ کلام کانٛہہ، تۄہہِ سۭتۍ روزِ نہٕ مُسلمانَن کُنہِ قٕسمُک کانٛہہ لین دین. دَپَن کعب بن مالک رضی اللہ عنہ ییٚمہِ ساتہٕ یہِ سزا بوزنٲو رسول اکرم صلی اللہ علیہ وسلمن، مےٚ گِریو یہِ سٮ۪ٹھاہ بارِ گیرا، مےٚ گُزریو یہِ سٮ۪ٹھاہ بارِ گیرا، اَمہِ پَتہٕ چھُس بہٕ کٲنٛسہِ مُسلمانَس سلام کَران، یہِ چھُنہٕ سلامہِ دِوان جوابٕے. بہٕ چھُس کٲنٛسہِ مُسلمانَس سۭتۍ کلام یَژھان کَرُن، مےٚ چھُنہٕ کانٛہہ مُسلمان کلامَس تہِ دِوان واپَس جواب. کعب بن مالک رضی اللہ تعالیٰ عنہ کَران بیان، مےٚ پٮ۪ٹھ گٔے زٔمیٖن تنٛگ. بہٕ چھُس پنٛنہِ جایہِ سونٛچان، اے کعب، اگر موت آو یَتھ حالتَس منٛز ناراض اوسُے محمد الرسول اللہ، اگر ژےٚ اَتھ حالتَس منٛز موت آوٕے ژےٚ پَری نہٕ جنازٕ تہِ رسول اکرم صلی اللہ علیہ وسلم، یا اگر اَتھ حالتَس منٛز وفات سپٕز رسول اکرم صلی اللہ علیہ وسلم سٕنٛز، نبی رحمت نیرن ییٚمہِ دُنیا مگر مےٚ آسہِ ہا ناروزِ. دَپَن کعب رضی اللہ تعالیٰ عنہ بہٕ کوٚرُس سٮ۪ٹھاہ أمۍ چیٖزَن پریشان. دۄہ چھِ گُزران، قریٖبن گٔے ژَتجی دۄہ، مےٚ سۭتۍ چھُنہٕ کٕہٕنۍ کلام کَران، حتیٰ کہِ بہٕ چھُس پنٛنِس پِترِس بٲیِس ابوٗ قتادہ رضی اللہ تعالیٰ عنہ اوس کَران سلام، مےٚ چھُنہٕ ابوٗ قتادہ تہِ سلامی دِوان واپَس جواب، پَنُن پِتٕر بوے. اَکہِ دۄہ کھوٚتُس بہٕ دیوارَس پٮ۪ٹھ، مےٚ دوٚپ، مےٚ سا ابوٗ قتادہ، کیٛاہ ژٕ چھُکھ نہ زانان بہٕ چھُس رۄبَس سۭتۍ کَران محبت، بہٕ چھُس محبت کَران محمد الرسول اللہ صلی اللہ علیہ وسلم سۭتۍ، ژٕ چھُکھ نہ زانان یہِ؟ نبی رحمتن چھُ صحابن ووٚنمُت کیٚنٛہہ کٔرۍزیو نہٕ کلام. دَپان ابوٗ قتادہ چھُنہٕ میانہِ سلامہِ جوابٕے دِوان، نہ چھُ میٲنِس کلامس دِوان جواب. بہٕ چھُس بیٚیہِ وَنان، اے ابوٗ قتادہ، میانہِ پِترِ بایہِ، کیٛاہ ژٕ چھُکھ نہ یہِ زانان، کعب چھُ محبت کران محمد الرسول اللہ صلی اللہ علیہ وسلم سۭتۍ بیٚیہِ رۄبس سۭتۍ؟ أمۍ دیُت نہٕ بیٚیہِ کِہینۍ جواب. دَپان کعب بن مالک، بہٕ چھُس ودان، ترٛیمہِ لٹہِ ووٚنمَس، اے ابوٗ قتادہ، میانہِ پِترِ بایہِ، وَن ژےٚ چھُے رۄب گوا؟ بہٕ چھُس نہٕ اللہ تعالیٰ ہَس سۭتۍ محبت کَران، بہٕ چھُس نہٕ محبت کَران نبی اکرم صلی اللہ علیہ وسلمن سۭتۍ. دَپان یِم وَدِ بۄن، صرف ووٚنُکھ یُتُے، رۄب چھُ زانان بہتر، بیٚیہِ چھُ زانان رسول اکرم صلی اللہ علیہ وسلم، اللہ رسوله عالم، یُتُے ووٚنُکھ. دَپان کعب بن مالک رضی اللہ عنہ زندگی گٔے تنٛگ، زندگی گٔے تنٛگ. بہٕ ہسا چھُس دیٖن کہِ بازرٕ مٔنٛزۍ پَکان، مےٚ چھُ پَنُن پان اجنبی باسان، بیگان باسان. ییٚلہِ واریاہ دۄہ گُزرے، ژَتجی دۄہ تہِ گوٚو کرٛاس، بہٕ چھُس مدیٖن کہِ بازرٕ مٔنٛزۍ گُزران، صاحبہ چھُ کرٛٮ۪کھلایَن، مےٚ ؤنۍتو تۄہہِ منٛز کُس چھُ کعب بن مالک رضی اللہ تعالیٰ، یُس کرٛٮ۪کھلایَن وول، یہِ چھُ کرٛٮ۪کھلایَن وول چھُ قبطی نصرٲنۍ، یہِ چھُ بیٚیہِ علاقہٕ پٮ۪ٹھ آمُت مدیٖنہ پَنُن غلہٕ فروخت کرنہٕ خٲطرٕ، یِہوے چھُ کرٛٮ۪کھلایَن، ہے تۄہہِ منٛز کُس چھُ کعب بن مالک؟ أمِس ہووُکھ اِشارٕ، یُس یہِ اورٕ پَکان چھُ، یِہوے چھُ کعب بن مالک رضی اللہ عنہ. یہِ آو، کوٚرُن مےٚ سۭتۍ مُلاقات تہٕ تھوٚوُن میٲنِس اَتھس کیٚتھ خط. مےٚ دوٚپُس، یہِ کیاہ؟ أمۍ ووٚنُم، سٲنۍ زِٹھۍ چھُ یہِ خط سوٗزمُت، تٔمۍ چھُ یہِ خطس منٛز لیوٚکھمُت، اَسہِ بوٗز ژےٚ سۭتۍ چھُ ظُلُم کوٚرمُت رسول اکرم صلی اللہ علیہ وسلم، اعوذ باللہ، سون زیُٹھ چھُے وَنان ژٕ کر نصرٲنیت قبوٗل، ژےٚ یی تاج پوٗشی کرنہٕ، ژےٚ یی عزتس منٛز ہُرٮ۪ر کرنہٕ، چون وقارِ دوبالا کرنہٕ. دَپان کعب بن مالک رضی اللہ تعالیٰ عنہ، یہِ اوس میانہِ خٲطرٕ ہمہِ امتحان کھۄتہٕ سخت امتحان، مےٚ روٚٹ یہِ خط اَتھَس کٮ۪تھ تہٕ گوس در خدمتہِ محمد الرسول اللہ
بہ لوگس عرض کرنے آز چھ نصارہو شش سوزمت یا رسول اللہ ون چھ رب ایمانس تہ کرن امتحان آز چھ نصارہو سوزمت خط تمو چھ شش سوزمت تم چھ دپن ژ کر ون نصرانیت قبول دپن ودن ودن چھ کعب بن مالک یہ ونان اور ام سندس ات کلامس دیت نو یور کہن جواب محمد رسول اللہ کعب بن مالک چھ دپن ناراضگی اس یت حدس تام یتھے نبی علیہ السلام اس نماز اندر آسن بوسس یمن کن مدعی تھون گنڈت پن رو مبارک اس بیکس طرفس کن پھرن محمد رسول اللہ یل بوسس آسن نماز مز مے اس رویس آسن نظر تھوت محمد رسول اللہ صلی اللہ علیہ وسلم بہ یل نماز اس فارغ گسن پن نظر اس بی می نش ہٹاون پن روی اس بیس طرفس پھرن یل مے عرض کور آز چھ نصارہو سوزمت خط کہین دیتک نو واپس جواب بہ دراوس بہ گوس فارغ ام پتہ آئی مے شش سوزنہ ونیک تام اس عام لوکن تہ ست سوشل بائیکاٹ ون چھ حکم دیون محمد رسول اللہ گھر واجنین نش تہ گژھو الگ دین اپناون عملاون چھن سہل تہ آسان کینہہ دعوی چھ اس پننی جائے ساری بڑی کران مگر پننی زندگی اندر دین عملاون یہ چھ کار درد والا معاملہ کعب بن مالک دپن اسہ آئی شش گھر واجنین نش تہ گژھو الگ مگر یم ٲس جان سار یم ٲس وفادار یمو سوز واپس شش الگی ہوت چھا گژھن کن تمن چھ طلاق دین دپن کعب بن مالک باوس گھر مے ون پننی زوجہس اے زوجہ شش سوز رسول اکرم صلی اللہ علیہ وسلم اس چھ تہ نش الگ گژھن بہ سے ون گھس فی الحال پنس مل سن گھر اس ہلال بن امیہ اس یہ اس چونکہ بزرگ صحابی ام سن گھر واجن آئی در خدمت رسول اللہ صلی اللہ علیہ وسلم تم کور عرض بہ حض روز گھر والس نش دور مگر چونکہ سہ بزرگ سہ ہیک رنت کر سہ ہیک کھن چہ تیار کر سہ ہیک گرچ باقی کام کر اگر تہد اجازت آس بہ ہا تمس تیار دت غذا کر بی ہیک حس گرچ کام کر تک مز بٹاو حس ات فرمو چی امی اجازت دون رسول اکرم مگر قرابت داری ہند رشتہ ہوں تھی قائم کر بہرحال پنژہ دہ گزرے دپن کعب بن مالک رضی اللہ عنہ زمین گئی تنگ یل پنژہم دہ اس اک منادین دیت ناد اک شش ونن وال ون شش کیا ونن دپن ہے بہ سا آوس ون ون در خدمت رسول اللہ بہ سا آوس نبی علیہ الصلوۃ والسلام سن دربار پٹھ رب العالمینن کر آیت بارم آیات برات نازل ربن کر آیت برات نازل اللہ تعالیٰ ہن کور ترین شخصن ہن توبہ قبول رب العالمینن کور تمن معاف دپن کعب بن مالک رضی اللہ عنہ یل مے یہ آواز کنن گونجے بہ گوس یوت خوش مے کڑ جسمک ساری پلو یم یہ خوش خبری دت یم دتم کرم امس حوالہ جسمک پلو کڑ مے نبر یم کر مے حوالہ امس شخصس یم بہ یہ خوش خبری بوزنوس ام پتہ کور اللہ تعالیٰ ہن یمن ترنونی صاحبن ہند توبہ قبول رب کرن سون توبہ تہ قبول یہ چھ ابتدائی آیتن مز اللہ تعالیٰ یہ قصہ کرن بیان اور ابتدائی آیات چھ امی واقعہ کس تفصیلس اندر آمت بیان کرن ابتدائی آیات چھ ات واقعس ارد گرد نژن ام پتہ چھ رب فرماون دپن رب منافقینن تو مومنینن کیا فرق چھ منافقینن تو مومنینن چھ بڑ فرق یہ منافقین چھ اللہ تعالیٰ ہس خوش کرن بجائے لوکن خوش کرن اور مومنین چھ اللہ تعالیٰ ہس خوش کرن تمن لوک خوش گستن یا مت گستن منافقین چھ لوکن خوش کرن رب اگر ناراضی گژھ تمن چھنہ امیک غم آس مگر رب مومنین چھ ہمیشہ کوشش کرن یحلفون لکم لتردو عنہم
مومنین ہمیشہ اتھ کوششہ مز رب گوس خوش گھن لکھ خوش گھستن یا مت گھستن ام پت چھو اللہ تعالیٰ کرن بیان دپن ام نفاقچ بنیاد کیا اصل کیا ام نفاقچ بنیاد یہ نفاق کم چیز سے چھ پید گھن اصل چھ یہ نفاق پید گھن حب دنیا ست انسانس اللہ تعالیٰ سندس محبت پہ غلب لبن دنیا محبت یہ دنیا ست محبت کرن زیادہ رب العالمین ست محبت کرن کم یہ مقدم کرن دنیا اللہ تعالیٰ ہس پہ اللہ تعالیٰ فرماون نفاقچ بنیاد حب دنیا امس منافقس ہمیشہ دنیا دنیا امس دنیا ٹوٹ یہ دنیا اکٹھا کرنس من لوگمت دنیا جمع کرنس من لوگمت پتہ امس رب رز گھستن یا مت گھستن دنیا جمع کرنس من یہ منافق حتیٰ کہ حلال و حرامک تہ تمیز تھوان یہ حدود اللہ تہ تمیز تھوان یہ حدود اللہ تعالیٰ سن پھٹراون یہ حلال و حرامک حدود پھٹراون صرف دنیا جمع کران صرف دنیا اکٹھ کران حب دنیا بنیاد امہ نفاقچ ام پتہ رب تمن منافقین ہن تذکر کران یمو مدینس مز مسجد زرار کر کھڑا مدینس مز آ مسجد اکھ گئی مسجد نبوی بیٚیہِ گٔے مسجد قبا مگر یس منافقین ہنٛز جماعت چھِ اللہ تعالیٰ فرماون یمو کٔر ترٛیٚیِم مسجد کھڑا یتھ مسجد زرار ووٚن قۄرآن مجیٖدن والذین اتخذوا مسجدا زرارا وکفرا وتفریقا بین المؤمنین مدینس مز آ مسجد مسجد نبوی مسجد قبا منافقین پچو نمن دون مسجدن پہ دل کیمو بنو ترم مسجد مسجد قباس نزدیک رسول اکرم صلی اللہ علیہ وسلم سوزک شش یا رسول اللہ صلی اللہ علیہ وسلم تو ای تو اکہ پھر یتھ مسجد اندر ات پڑ تو نماز اس نظ اس نم مسجد ہن ضرورت مگر ضرورت پیش بزرگن ہند پیش نظر نوجوانن ہند پیش نظر کمزورن ہند پیش نظر یم مسجد نبویس اندر نماز پڑنے ہیکن نیرت یم مسجد قباس اندر نماز پڑنے ہیکن گھت تم پڑن یت مسجد مز نماز تمن گھ نزدیک مسجد یل یمو یہ مسجد تعمیر کر رسول رحمت صلی اللہ علیہ وسلم نش آئہ یا رسول اللہ صلی اللہ علیہ وسلم اکہ پھر پڑ تو ات نماز یم اس یسن جواز نبی علیہ السلام نش ثابت کرن امہ خاطر یم جواز یسن ات چیزس رسول رحمت صلی اللہ علیہ وسلم اس کنے معاملس مز اجلت کرن جلد بازی کرن فرموک اس تبوکچ تیاری چلن اس یمو تبوک پٹھ واپس تمہ پتہ وچھو رسول رحمت صلی اللہ علیہ وسلم یل تبوک پٹھ واپس آئے رب العالمین سوز وحی بذریعہ جبرائیل علیہ السلام جبرائیل علیہ السلام لوگ عرض کرنے رب حض ونان امہ مسجد ہن بنیاد چھنہ تقواس پہ کی بلکہ نفاقس پہ یہ مسجد کری ہن منہدم یا رسول اللہ صلی اللہ علیہ وسلم یہ مسجد چھ کفر کی وجہ آمز بناونا یہ مسجد چھ مسلمانن درمیان تفریق کرن خاطر آمز بناونا تہ کور اللہ تعالیٰ ہن واضح قرآن کریم کس ات آیتس مز ربن ون یہ مسجدن زرارن یہ تہندس عقیدس تہ عمل ضرر واتناون واجن یا رسول اللہ مسلمانن ہندس عقیدس تہ عمل واتنائی یہ مسجد ضرر وکفرن ات یی کفرچ تعلیم دن ات یی نہ قرآن تہ سنت باون کیہ ات یی کفر باون وتفریقا بین المؤمنین ات یی نہ مسلمان جوڑن پان ون کیہ ات یی نہ مسلمان متحد کرن پان ون کیہ بلکہ ات یی مسلمانن درمیان تفرق پید کرنا
وإرصاد لمن حارب الله ورسوله. یہ مسجد آئی بناونہ امہ موجوب تاکہ یم کرن جماعت اخ تیار یس جماعت جنگ کرے رب سیت رب سندس رسول صلی اللہ علیہ وسلم سیت. لہذا کرت چی رب دیون حکم یہ مسجد گرایو یا رسول اللہ صلی اللہ علیہ وسلم. آز تے اگر یم ژور کھسلت کنی مسجد اندر آسن نا لبن یون سا مسجد چھ مسجد زرار سا گژھ گراو. نمبر اخ یہ تہ عقیدس تو عمل آسہ ضرر یون واتن کن سات کران پن مسلمان بھائی فون پھلانی مسجد من ہیکوا اس نماز پڑھت پھلانی مسجد من زن پیو جمعہ ضرورت ہیکوا پڑھت تت شیع اللہ تہ پڑھن تم بزرگان دینن توسل تہ منگن تم تم امداد تہ منگن تم تم غریب نواز تہ زانن داتا گنج تہ زانن تم تم دستگیر تہ زانن تم تم پکارن تہ تم تم اولاد طلب تہ کرن تت ہیکوا پڑھت. اگر چانس عقیدس تہ عمل ات بگاڑ ہیکہ واتت ضرر ہیکہ واتت پن پان از دور تھون امہ نش. مسجد زرار یس زن رب چھ ونان یہ سہ مسجد یس عقیدس تہ عمل واتنائے ضرر. اگر آز تہ کانہہ مسجد عقیدس تہ عمل ضرر واتنائے اگنور گژھہ کرن. نمبر ز وکفرن یت مسجد من کفر آس بیان کر یعنی قرآن و سنت ورائے آس بدل کی ایون بیان کر قرآن و سنت ورائے آس فلسف ایون بیان کر منطق ایون بیان کر قرآن و سنت علاوہ آس باقی علوم ایون تجباؤنا باقی علوم آسن ایون بیان کر مگر قرآن تو سنت آس نہ بیان ایون کر من غلط قسط کہانی آسن ایون بیان کر بہتر چانہ خاطر ثہ کریکھ اوائڈ بہتر چانہ خاطر ثہ روزکھ دور. سہ مسجد و تفریقم بین المؤمنین یتن آز تہ مسلمانن آس پانہ ون تفریق کرن یون یتن مسلمان آسن آز تہ بکھیرن یون یتن نہ اتحادش دعوت آس کی یتن مسلمان تقسیم کرنش دعوت آس اجتناب گژھہ تمہ مسجد نش کرن. اور سہ مسجد و ارساد لمن حارب اللہ و رسولہ یہ آز تہ جماعت آس جمع گھن تم آن دپان کرو جنگ ربس سو رب سندس رسول صلی اللہ علیہ تم نش تہ گژھہ اجتناب کرن. یم ژور صفت یت مسجد اندر آز تہ لبن این سہ مسجد چھ مسجد زرار سہ چھ گراونس قابل. امہ پتہ چھ رب العالمین اخ عظیم سودا کران بیان قرآن مجید اسلوب کیا اشن قرآن پڑھن کی قرآن پڑھو قرآن پن دل کرہک مزین قرآن سیت پن دل کرہک منور قرآن سیت تہندین دلن ای گاش تہندین چشمن ای گاش. امہ پتہ چھ رب عظیم سودا کران بیان اس بازر گچھت مختلف قسمن ہند سودا کران مگر رب دپن اخ سودا کرو مے سیت کس چھ اس ربس سیت سودا کر خریدار چھ رب گراہک چھ مومنین. رب کیا کران بیان ان اللہ اشترى من المؤمنین انفسهم واموالهم بان لهم الجنہ. رب فرماون مے چھ مومنین ہند مال تو یہند جان مل ہیوتمت جنت کے عوض. سبحان اللہ رب دپن بچھس خریدار مومنین چھ کنن وال یس مال مومنین چھ کنن یس جان مومنین چھ کنن سہ چھک مے کورمت عطا. یہ پن کی جان دی ہوئی اسی کی تھی جان دی ہوئی اسی کی تھی حق تو یہ ہے کہ حق ادا نہ ہوا. رب دپن بچھس خریدار تو چھ کنن وال کنن کیا چھو پنن مال تو پنن جان قیمت کیا چھو رب دپن قیمت چھ جنت. یتن اس کانہہ چیز کنن چھو تت چھو رقم گژھن قیمت ڈالر گژھن قیمت دینار درہم گژھن قیمت کرنسی گژھن قیمت. رب دپن بچھو تو جنت کے عوض جان تو مال ہیون مل جنت کے عوض چھو سو بہ مل ہیون جنت چھو تہندس زوس تو تہندس مالس قیمت. خریدار کوتا عظیم چھو گراہک چھن تیوت عظیم کنن وول چھن عظیم ہین وول چھ عظیم ہین وول چھ پانے حضرت رب معمولی چیزن ہندس عوضس من رب جنت دیوان
چیز چھ مختصر لۄکُٹ چیز، اور عجیب معاملہ چھ یہ، یہ اس کنن تہ چھن پنن کہین، زو تہ چھن پنن کہین، مال تہ چھن پنن کہین، یہ کنن تہ چھ رب سندے، ہن وول چھ یوت عظیم، اخ چھ پننی چیز ہیون بی چھ جنت دیوان، یہ چھ عظیم سودا اس پرت مسلمانس پز کرن حضرت رب العالمین سید، رب دپن مگر یہ سودا کمس سید کر بہ منافقین سید، ربس چھ منافق ہرگز تہ پسند، اوے ون ربن فی درک الاسفل من النار، یہ منافق آسن جہنم کس ژکس تل، رب دپن بہ کم سن مال تو جان ہم مل، منافق سن ہم نا، بہ ہم تم سن مال تو جان مل، رب شی کن خاطر تیار، اس دی جنت ربا، یہ جماعت اس دی جنت ربا، حاضرین دی جنت ربا، رب شی گراک بن خاطر تیار، عرش والا سون بن خریدار، رب اس کر عظیم جنت عطا، پنہ قدرت سد جنت، یہ دنیا چھ حقیر، یہ دنیا چھ کمزور، یہ دنیا چھ معمولی جنتس مقابل، جنت چھ سٹھا وسیع تو سٹھا عریض، مگر یمس رب دی تو تمس، مے چھ امید اس سارنی کر جنتس مز رب جمع، رب دپن بہ کم سن مال تو جان ہم مل، بہ کم سندس مالس تو جانس بن خریدار، یہ ہنگ منگے سارن ہند مال ہی رب مل، مال چھ تمسی مل ایون ہن یمس مال کنن لائق آس، رب دپن تم سن مال تو جان ہم بہ مل، یمس مز نو صفت آسن سو آس نہ منافق کی، بہ ہم تم سن مال جان مل، یمس مز نو صفت آسن کیا کیا، التائبون سو آس توبہ کرن وول، رب اشی توبہ کرن سن بڑ کیو لکڑ گناہ کر معاف، التائبون رب دپن سو آس توبہ کرن وول، العابدون سو آس مین عبادت، ہے سنا سا آس نہ غورن جکن، ہے سنا سا آس نہ غورن منگن، سنا سا آس نہ غورن بروہ کن پن مراد تھون، سو آس العابدون سو آس مین عبادت کرن، الحامدون سو آس مینی ہو تعریف، مے ورائے کس تعریف لائق، رب دپن تعریف لائق چھس بہ، سو آس مینی تعریف کرن، السائحون سو آس روز تھون، الراکعون سو آس رکوع کرن، الساجدون سو آس سجدہ کرن، رکوع تہ آس میانے خاطر کرن، سجدہ تہ آس میانے خاطر کرن، العامرون بالمعروف سو آس نیکی ہند حکم کرن، وناہون عن المنکر سو آس بدیو تو برائیو نش لوکن رکاون پان تہ آس رکن، والحافظون لحدود اللہ سو آس میانن حدودن ہنز حفاظت کرن، یم نو صفت آسن یمس مومنس اندر، تم سند مال تو جان ہی جنت کی عوض مل حضرت رب العالمین، امہ پتہ چھ رب فرماون، اکان للناس عجبا ان اوحینا الى رجل منهم، تبن رب لک عجیب، مے سوز رسول، رب دپن مے سوز رسول، لک دپن یہ چھ انسان رسول کتہ آس، اللہ تعالیٰ کت پہ اس فکر تارن مگر اس فکر تارن، رب ونن اکان للناس عجبا ان اوحینا الى رجل منهم، مے سوز رسول مگر لک دپن یہ کتہ آس رسول، یہ چھ انسان، عربی کیا اس ونن دوری جاہلیت کفار و مشرقین اس ونن، یس انسان آس سہ ہیکن رسول اسیت، مگر آز اکوہم صدی ہند مسلمان ونن یس رسول آس سہ ہیکن انسان اسیت، فرق چھ یہ چھ، تم اس دپن یس انسان آس سہ آس نہ رسول، ازیک چھ دپن یس رسول آس سہ چھن انسان کیا سہ چھ نور، ریسپروکل امیک، ہم اس دپن انسان آس رسول کتہ آس، یہ دپن رسول چھ انسان چھن کی یہ نور، اللہ تعالیٰ دپن اکان للناس عجبا ان اوحینا الى رجل منهم، دپن کیا لوکن گو تعجب کہ اس سوز یم وی مز یہ ہند رسول، مانا گو انسان وی من سوز رسول،
امہ تل توٚر فِکر رسول چھُ نور آسان کینٛہہ، سُہ چھُ نورٲنی مخلوق آسان کینٛہہ، سُہ چھُ انسانو اندر آسان، مگر افضل البشر چھُ آسان، افضل الانس چھُ آسان. امہِ پتہٕ روب ونان دپان مومنو ییٚلہِ بہٕ تۄہہِ جنتس تراوہو، ترٛےٚ کامہِ چھو تۄہہِ جنتس منٛز کرنہِ. پرٛٮ۪تھ کانٛہہ مومن یُس جنتس منٛز گژھِ، منافق گژھِ نہٕ جنتس. یِم تمام آیت چھِ نِفاقس اِرد گِرد نژان. رۄب دپان ییٚلہِ بہٕ مومن تراوکھ جنتس، چوٗنٛکہِ منافق سٕنٛز جاے چھِ فی درکل اسفل من النار، ییٚلہِ بہٕ مومن تراوکھ جنتس، ییٚلہِ تۄہہِ تہٕ مےٚ اللہ تعالیٰ جنت دِ انشاء اللہ، رۄب دپان ترٛےٚ کامہِ کٔرِو تُہۍ جنتس منٛز. دعواہم فیھا سبحانک اللہم، رۄب دپان گۄڈنِچ کٲم کٔرِو تُہۍ جنتس منٛز گٔژھِتھ، تُہۍ پٔرِو سبحان اللہ، پاک تہٕ منزہ چھُ حضرت رب العالمین. دوٚیِم کٲم، وتحیتہم فیھا سلام، تُہۍ کٔرِو پانہٕ ؤنۍ أکِس اکھ سلام، السلام علیکم. ترٛیِم کٲم، رۄب فرماوان وآخر دعواهم ان الحمد لله رب العالمين، ییٚلہِ تۄہہِ جنت میلوٕ تُہۍ پٔرِو الحمد لله رب العالمين. رۄب دپان تُہۍ پٔرِو الحمد لله رب العالمين. صحابی رومی رضی اللہ تعالیٰ عنہ نِش مروی دپان ییٚلہِ جنتی جنتس منٛز گژھن، اکھ پَرن سبحان اللہ، بیٚیہِ کَرن سلام، بیٚیہِ پَرن الحمد للہ رب العالمین ییٚلہِ نعمتہٕ میلنکھ. اَمہِ پتہٕ دَپیکھ رۄب تۄہہِ چھُوا بیٚیہِ کینٛہہ ضروٗرت؟ یِم کَرن عرض، رۄبا یہِ نہٕ اَسہِ وہمو گُمانٕے اوس تَمہِ کھۄتہٕ زیادٕ دِتُتھ ژےٚ اَسہِ. رۄب دَپیکھ وۄنۍ ما تۄہہِ مٔزیٖد کینٛہہ ضروٗرت؟ یِم دَپن رۄبا ژٕ چھُکھ عظیٖم فضل کَرَن وول، اگر ژٕ یژھکھ اَمہِ کھۄتہٕ زیادٕ ہیٚکیکھ فضل کٔرِتھ، مٔزیٖد ہیٚکیکھ کینٛہہ فضل کٔرِتھ. رۄب دَپیکھ سورُے میلیووا؟ یِم دَپن رۄبا تمام میلیو، حتا کہِ اکھ غریٖبی اَننہٕ ییٚمہِ زندگی آسہِ دُنیاہَس منٛز غُربتَس اَندر بَسر کٔرمٕژ، ییٚمۍ نہٕ زانٛہہ آسہِ آرام وُچھمُت، ییٚلہِ یہِ جنت وٕچھِ أمِس یی وَننہٕ ژےٚ چھتھا غُربت وٕچھمٕژ؟ یہِ دَپہِ قال لا واللہ، رۄبا یہِ جنت وٕچھِتھ روٗز نہٕ مےٚ دُنہِچ غُربت یاد، سۄ موٚزوٗرۍ کَرٕنۍ یاد کینٛہہ، ریڈٕ چلاوُن یاد کینٛہہ، تِم اَتھَن ہَٹھ کھَسٕنۍ یاد کینٛہہ، تِم راتَس تہٕ دۄہَس محنت کَرٕنۍ یاد کینٛہہ، سۄ موٚزوٗر تہٕ محنت تہٕ مَشقت یاد روٗزٕم نہٕ کینٛہہ، رۄبا مےٚ چھَنہٕ زانٛہہ سختی وٕچھمٕژ. پَتہٕ ییٚلہِ اَکھ سُہ نَفر یی اَننہٕ ییٚمۍ عٲش آسَن دُنیاہَس منٛز کٔرمٕتۍ، گاڑے کھوٚتمُت گاڑے ووٚتھمُت، جہازسٕے کھوٚتمُت جہازسٕے ووٚتھمُت، کالہٕ ژور نعمتہٕ صُبحن ژور نعمتہٕ، اَکہِ قٕسمٕچ سہوٗلیت بیٚیہِ قٕسمٕچ سہوٗلیت مہیا دٔستِیا، ییٚلہِ یہِ اَننہٕ یی أمِس یی جہنمَس منٛز اَکھ گۄتہٕ کَرنہٕ، أمِس یی وَننہٕ دُنیاہَس منٛز وٕچھتا شٲہی، أمِس ژَلہِ کرٛٮ۪کھ نیٖرِتھ، قال لا واللہ، یہِ دَپہِ رۄبا سۄ ٲس نہٕ میٛانہِ خٲطرٕ شٲہی کینٛہہ، سۄ ٲس تَس کوٹھ سٕنٛدِ خٲطرٕ ٲس سۄ شہمت، أے پَروَردِگارا مےٚ کَر آزاد ییٚمہِ جہنم منٛز، مگر رۄب أمِس آزاد کَرِ نہٕ. رۄب دَپیکھ سورُے میلیووا؟ أمۍ دَپیو رۄبا تمام دِتُتھ، کِہیٖنۍ چھُنہٕ پَرٕ. اَمہِ پَتہٕ تُلہِ رۄب پَردٕ تھوٚد، اَمہِ پَتہٕ ییٚلہِ رۄب پَردٕ تُلہِ تھوٚد، جنتِیَن ہایہِ پَنُن دیٖدار حضرت رۄب العالمین، ییٚلہِ رۄب پَنُن دیٖدار جنتِیَن ہایہِ، سٲری گژھن سربہ سجوٗد، دَپن رۄبا یِم نعمتہٕ چھِ سارے ہیچ اَتھ نعمتَس نِش، رۄبا اَسہِ تہِ کَر پَنُن دیٖدار نصیٖب، رۄبا اَسہِ تہِ کَر پَنُن دیٖدار نصیٖب، رۄب ہایہِ پَنُن دیٖدار جنتِیَن، اَسہِ چھُ اُمید اَسہِ تہِ ہایہِ پَنُن دیٖدار رۄب. اَمہِ پَتہٕ چھُ رۄب وَنان تۄہہِ کٕم اولیا سَمجمٕتۍ تہٕ بہٕ کٕمَن اولیا وَنان؟ تۄہہِ سَمجوٕ پرٛٮ۪تھ کانٛہہ مُنافِق اولیا؟ تۄہہِ سَمجوٕ پرٛٮ۪تھ کانٛہہ موت اولیا؟ پرٛٮ۪تھ کانٛہہ سُہ نَفر ییٚمۍ مَس تھوٚو زیوٗٹھ، ییٚمۍ نہٕ سرٛانٕے کوٚر، ییٚمۍ نہٕ پَلوٕے چھٔلۍ، تُہۍ چھُو دَپان یہِ چھُ ؤلی، یہِ چھُ اولیا؟ یا تۄہہِ سَمجوٗ پرٛٮ۪تھ کانٛہہ سُہ نَفر اولیا، جِتنا بَڑا مَزار اوٚتنا بَڑا ؤلی، ییٚمِس ییٖژ بٔڑ قبر یوٗتاہ بوٚڑ صندوٗق، ییٖتۍ بٔڑۍ دَستار ییٖژاہ زیادٕ دَشہِ، ییٖتیٛاہ بٔڑۍ بٔڑۍ تِم مینار کھٲلِتھ، تُہۍ چھُو دَپان جِتنا بَڑا مَزار اوٚتنا بَڑا ؤلی؟ رۄب دَپان ہَتا وِلایتُک نہ چھُنہٕ یہِ معیار، پرٛٮ۪تھ کانٛہہ نَفر تُلہِہُن تہٕ یہِ بَنٲیِہُن تُہۍ ؤلی، نہ بہٕ وَنہو تۄہہِ میون ؤلی کُس چھُ، کِنہٕ أسۍ وَنو أسۍ کَرو رۄبَس ڈِکٹیٹ یُس یہِ چون ؤلی. آز چھِ کینٛہہ نَفر تِم چھِ دَپان أسی وَنو رۄبَس ؤلی کُس چھُ، کُس چھُ اولیا چون، یِمن دَپان ہے یہِ ہسا چھُ رُفی القلم نَفر، ہے أمِس یہِ ہسا مجنوٗن، یہِ ہسا دیوان، سُہ دَپان ہے یہِ گوٚو ؤلی، ہے یہِ گوٚو رۄب سُنٛد بُزرگ. رۄب دَپان ژٕ بوزکھا أمۍ سُنٛد کِنہٕ میون؟ بہٕ وَنے کُس چھُ بُزرگ، وَلہٕ بہٕ وَنے.
الا ان اولياء الله لا خوف عليهم ولا هم يحزنون الذين امنوا وكانوا يتقون يلي ولي آسي وچن بزرگ آسي وچن يمني دون پيمانن پر گسو تولن يمني دون پيمانن پر گسو بزرگ تولن الذين امنوا وكانوا يتقون رب دپن مين اولياء گئی تم يمن نہ کن قسم خوف نہ کن قسم غم مگر يم مين اولياء كم چ الذين امنوا وكانوا يتقون مين ولي گئی تم يمو مے پٹھون ایمان بے گزر پور زندگی تقوا ساندر گو ولي بن خاطر چھ ز شرط نمبر اکھ گژھ امس راسک ایمان آسن نمبر زٕ گژھ امس تقوا آسن یہ گژھ پرہیزگار یہ گژھ پرہیزگار آسن یم سٲنۍ ولی چھِنہ آز بنیمٕتۍ دوشنۍ کھوڑ یم پھۄکھ چھِ دِوان یِمو یہِ کار چھُ بنومُت تِہنٛدِ تقوہٕچ بوٗزِو گۄڈٕ تُہۍ دٔلیٖل کیاہ چھِ گامس منٛز چھِنہٕ دہ نفر تہِ جمع گژھان تِم کیاہ ہیٚکن تِہنٛدِس تقواہس پٮ۪ٹھ گوٲہی دِتھ تِمے چھِ دپان أسۍ چھِ ولی رۄب دپان ولی چھُ سُہ ییٚمِس ایمانہِ راسِک چھُ ولی چھُ سُہ یُس تقوا گُزار چھُ یُس یوٗتاہ تقوا گُزار سُہ تیوٗتاہ بوٚڑ ولی اور بیٚیہِ تھٲیزیو اکھ کتھ یاد اولیا چھُنہٕ کانٛہہ الگ مخلوق کینٛہہ یہِ چھنہٕ الگ مخلوق کینٛہہ یِم چھِ انسان یِم چھِ انسانو اندر تیٚلہِ کیاہ چھُ معیار یِہُنٛد معیار چھُ صرف ایمان تہٕ تقوا یِم آسن ایمانس تہٕ تقواہس اندر تُہنٛدِ کھۄتہٕ وارا برونٛہہ باقٕے چھِ یِم اِنسانٕے یہِ چھَنہٕ کانٛہہ الگ مخلوق یہِ چھَنہٕ کانٛہہ الگ مخلوق کینٛہہ امہِ پتہٕ چھُ رۄب ٲخری کتھ ونان دپان رۄب بوٗزِو انجام کیاہ چھُ یِمن منافقن ہُنٛد آسان بوٗزِو انجام کیاہ چھُ یِمن سرکشن ہُنٛد آسان اکھ سرکشا گُزریووٕ ییٚمِس فِراوُن اوس وُن ناو اکھ سرکشا گُزریووٕ ییٚمِس فِراوُن اوس وُن ناو پھل یو منون جی کا بہِ بدن کلہِ تکون لِمن خلفک آیا دپان رۄب ییٚلہِ أمِس میون پیغمبر گوٚو دعوت ہیٚتھ أمۍ کوٚر غروٗر أمۍ ٹھُکرٲو میٲنۍ دعوت أمۍ دوٚپ انا ربکم العلا بٔے پانے رۄب یہِ کیاہ مےٚ موسیٰ علیہ السلام وَنان ژَن بیٚیہِ کٔمِس تام رۄبس پٮ۪ٹھ ایمان أمۍ ٹھُکرٲو میٲنۍ دعوت امہِ پتہٕ ستٲوٕن میٲنِس پیغمبرس تمہِ پتہٕ لاریو میٲنِس پیغمبرس بیٚیہِ تِہنٛدِس جماعتس بوٚڑ فوج ہیٚتھ دپان رۄب میون پیغمبر گوٚو ژلن ژلن ووت بحرِ کُلزُمس نِش ییٚلہِ بحرِ کُلزُمس نِش ووت امہِ پتہٕ ووٚنُن اے بار الہ فِرعون سُنٛد لشکر چھُ پتہٕ أمِس سرکش تہٕ منافق سُنٛد لشکر چھُ پتہٕ عرشہِ والا وۄنۍ کوٚت گژھو بہٕ تہِ وۄتھٕنے رۄب دپن بٕے چھُس سُہ رۄب یُس مُشکِلاتن منٛز چھُ آسٲنی کڑٕنۍ زانن مگر تُہۍ چھُو پنٕنۍ مُشکِلات گژھن ہیٚتھ کٔمِس پھلٲنۍ بَبس نِش پھلٲنۍ بُزرگس نِش پھلٲنۍ قبرِ وٲلِس نِش رۄب دپان بہٕ چھُس سُہ یُس مُشکِلاتو منٛز چھُ وتھ کڑٕنۍ زانن مےٚ دوٚپمس موسیٰ بہٕ چھُس سُہ رۄب ییٚمۍ یہِ دٔریا بہوو اپٲرۍ بہٕ چھُس سُہ رۄب ییٚمۍ یہِ کۄل کٔر روان اپٲرۍ بٕے چھُس سُہ رۄب یُس چٲنۍ وتھ امہِ کۄلہِ مٔنٛزۍ کَڑِ اتھس کیتھ کیاہ چھُے موسیٰ علیہ السلامن دوٚپ رۄبا آسہٕ چھُ رۄبن دوٚپُس لاے آسُک تاس ییٚلہِ موسیٰ علیہ السلامن کۄلہِ پٮ۪ٹھ آسُک تاس لوے رۄبن دیُت کۄلہِ حُکُم درمیانس منٛز گٔے وتھ تیار موسیٰ علیہ السلام تہٕ تسٕنٛدِ جماز خٲطرٕ گوٚو موسیٰ علیہ السلام پار فِرعونس باسے یہِ وتھ چھِ شاید میانہِ خٲطرٕ تہِ ییٚلہِ أمۍ فوجس حُکُم دیُت ؤسِو اللہ تعالیٰ ہن دیُت آبس حُکُم روان گژھ آب ییٚلہِ روان گوٚو اللہ تعالیٰ ہن کٔرۍ یِم سٲری گرک اتہِ تہِ رۄبن دوٚپُس گرکٕے یوت کرکھ نہٕ ژٕ بہٕ کینٛہہ بٔلکہِ اِن والٮ۪ن لوٗکن ہٕنٛدِ خٲطرٕ بنایی ژےٚ عبرتُک نِشان حضرت اللہ یِہوے چھُ پرٛٮ۪تھ أکِس سرکش سُنٛد انجام یِہوے چھُ پرٛٮ۪تھ أکِس منافق سُنٛد انجام ییٚلہِ سُہ سرکشی منٛز چھُ برونٛہہ گژھان ییٚلہِ سُہ نِفاقس منٛز چھُ برونٛہہ گژھان امہِ پتہٕ چھُ قیامت کِس صُبحس تام أمِس منافقس تہٕ أمِس سرکشس رۄب عبرتُک نِشان بناوان رۄبن دوٚپُت ژٕ بناوتھ بہٕ عبرتُک نِشان اور آز تہِ چھُ عبرتُک نِشان بٔنِتھ کُس فِرعون عبرتُک نِشان بنو اللہ تعالیٰ ہن ٲخری کتھ تہٕ اختتام کرو رۄب دپن
یہِ دُنیا چھُ متاع حسن تہِ تہٕ متاع غروٗر تہِ. یہِ دُنیا کٔمۍ سٕنٛدِ خٲطرٕ چھُ بہتریٖن چیٖز اور کٔمۍ سٕنٛدِ خٲطرٕ چھُ دھوکھُک گَرٕ؟ رۄب دَپَن یہِ دُنیا چھُ متاع حسن تٔمۍ سٕنٛدِ خٲطرٕ یُس دُنیاہَس منٛز روٗزِتھ آخرت گوٚو نہٕ فراموش کَران. أمۍ گُزٲر زِندگی تہِ مگر آخرت کوٚرُن نہٕ فراموش. زِندگی گُزٲرٕن، کاربار کوٚرُن، مُلازمت کٔرٕن، مٔزوٗرۍ کٔرٕن، باغبٲنی کٔرٕن، مگر پَنُن آخرت کوٚرُن نہٕ فراموش. أمۍ سٕنٛدِ خٲطرٕ چھُ دُنیا متاع حسن. اور ییٚمِس دُنیاہَس منٛز روٗد أمۍ دیُت دُنیاہَس پانَس پٮ۪ٹھ سوار گژھنہٕ، وۄتھوُن تہِ دُنیا، بیٚہوُن تہِ دُنیا، صرف پونٛسَن کَران حِساب، نِنٛدرِ منٛز تہِ پونٛسَن کَران حِساب، نٮ۪مازِ منٛز تہِ پونٛسَن کَران حِساب. دوٚپہَس ہے کٔژ رکعتَس پٮ۪ٹھ اِمام صٲبَن؟ دوٚپنَکھ زٕ. دوٚپہَس ژےٚ کَتہِ چھے پَتہ، ژٕ کَتہِ چھُکھ یوٗت سٔٹَن؟ دوٚپنَکھ مےٚ گوٚو دۄن دُکانَن حِساب مُکمل، دۄن چھُ وٕنۍ باقٕے، بہٕ چھُس ژورَن رکعتَن منٛز ژورَن دُکانَن حِساب کَران. نٮ۪مازِ منٛز تہِ دُنیا سوار. رۄب دَپَن متاع حسن چھُ یہِ دُنیا تٔمۍ سٕنٛدِ خٲطرٕ یُس دُنیاہَس منٛز روٗد مگر آخرت مَشروٚوُن نہٕ. متاع غروٗر چھُ تٔمۍ سٕنٛدِ خٲطرٕ ییٚمۍ دُنیاہَس منٛز روٗزِتھ دُنیا کوٚر پانَس پٮ۪ٹھ سوار، آخرت گوٚوس مَشرَف. اللہ تعالیٰ دِیِن اَسہِ بوزنہٕ پَتہٕ عمل کَرنُک توفیٖق، رۄب العالمیٖن دِیِن نِفاقہٕ نِش نجات، مُنافِقت نِش دِیِن اللہ تعالیٰ نجات. وآخر دعوانا أن الحمد للہ رب العالمیٖن. ٹھیٖک چھُ، اِنشاء اللہ اَسہِ چھُ مَزیٖد ییٚتہِ تعمیٖر چَلان حظ نہ.